اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ والصلاة والسلام علی محمد وآلہ الطیبین الطاہرین۔ وقال اللہ الحکیم فی قرآن الکریم، بسم اللہ الرحمن الرحیم۔ ومن يشاقق الرسول من بعد ما تبين له الهدى ويتبع غير سبيل المؤمنين نوله ما تولى۔ صدق الله العلي العظيم۔ ابتداً چھُس عیٖدِ سعیٖدِ غدیٖر کِس یَتھ بابرکت دۄہَس پٮ۪ٹھ تۄہہِ سارنٕے حاضریٖنَن تبریٖک عرض کران۔ بڑٕ عظیٖم دۄہ چھِ، یَتھ مُتعلِق آمُت چھُ وننہٕ عیٖد اللہ الاکبر، یہِ ہسا چھِ ساروی کھۄتہٕ بٔڑ عیٖد۔ مسٲیلو منٛز یُس اکھ مسلہٕ، یَتھ منٛز وٕنکیٚنَس أسۍ، سون مذہب گِرفتار چھِ، یا ذہنَس منٛز اَسہِ شُبہات چھِ، اِشکالات چھِ، سوالات چھِ، سُہ چھُ یہِ کہِ در واقع اِمامتَس تہٕ ولایتِ فقیٖہَس کیٛاہ چھُ پانہٕ ؤنۍ ارتباط؟ اگر أسۍ تاریٖخَس پٮ۪ٹھ چھِ أسۍ نظر ترٛاوان، ابتداہَس منٛز أسۍ چھِ وٕچھان کینٛہہ اصطلاح، کینٛہہ الفاظ، کینٛہہ کلمات چھِ یِوان بیان کرنہٕ۔ یِم تِم کلمات، الفاظ چھِ در واقع ارتباط کران، بیان کران سُہ اکھ ارتباط، سُہ اکھ رٲبطہٕ یُس ہسا لوٗکن تہٕ یِہنٛدٮ۪ن اِمامن درمیان اوس آسان۔ أسۍ چھِ وٕچھان اکھ زمانہ چھِ لفظ گژھان استعمال محدث بیٚیہِ مستمع، یعنی کیٛاہ؟ یعنی یَتھ منٛز اہلِ بیتن ہٕنٛدۍ فقہا یِم ٲسۍ یا اصحاب یِم ٲسۍ، تِم ٲسۍ حدیث نقل کران، ییٚمِس ونان چھِ محدث، حدیث نقل کرن وول، حدیث ونن وول۔ ہورٕ ٲسۍ آسان باقٕے مستمع، سامعیٖنو منٛز بوزن وٲلۍ۔ مگر پتہٕ ووت اکھ زمانہ سُہ تقریباً گۄڈٕنیُک شخص یا گۄڈٕنِچ شخصیت یۄس یہِ بیان چھِ کران، تِم چھِ آیت اللہ وحید بہبہانی۔ آیت اللہ بہبہانی، تِم کیٛاہ چھِ مطرح کران، بیان کران؟ تِم چھِ اکھ بدل لفظ استعمال کران۔ تِم چھِ ونان مرجع تہٕ تقلید۔ یعنی در واقع اوٚتانۍ اوس گژھان استعمال محدث یُس حدیث اوس بیان کران، باقین ٲسۍ ونان مستمع، سامعین، تِم ٲسۍ بوزان۔ مگر یِمو یُس لفظ کوٚر استعمال، یِمو کوٚر استعمال مرجع۔ یعنی کیٛاہ؟ سُہ شخص، سۄ شخصیت ییٚمِس کُن رجوع چھُ یِوان کرنہٕ۔ باقٕے لوٗکھ کیٛاہ بنے تَمہِ ساتہٕ؟ لوٗکھ بنے مقلدین، مقلد، یِم ہسا تقلید چھِ أمِس مرجع سٕنٛز کران۔ اَمہِ پتہٕ آیہِ بیٚیہِ کیٛاہ، ییٚمہِ ساتہٕ امام خمینی علیہ رحمہ سُنٛد زمانہٕ آو، اکھ نوٚو اکھ اصطلاح، اکھ نوٚو اکھ لفظہ، کلمہ آو وجوٗدس منٛز، یُس امہِ برونٛہہ کتابن منٛز اوس چھُپِتھ، مگر امام خمینی علیہ رحمہ چھِ لفظ آشکار کران، یہِ حقیٖقت اکھ آشکار کران۔ سُہ کیٛاہ چھِ؟ تِم لفظ چھِ امام تہٕ اُمت۔ یعنی اُمتس منٛز ہسا چھُ اکھ امام آسان، یِم پتہٕ باقٕے لوٗکھ تٔمۍ سٕنٛز پیروی چھِ کران، تٔمۍ سٕنٛدۍ پیروکار چھِ بنان، تٔمۍ سٕنٛز اتباع چھِ کران، تِمن ہسا چھِ ونان اُمت، امام تہٕ اُمت۔ گوٚو گۄڈٕنیتھ یُس لفظ ٲسۍ أسۍ استعمال کران، یۄس اصطلاح ٲس استعمال گژھان، سُہ اوس محدث تہٕ مستمع۔ حدیث بیان کرن وول سُہ امام، یا سُہ صحابی، یا سُہ فقیہ، یا یورٕ ٲسۍ آسان سامعیٖن۔ امہِ پتہٕ یۄس بیٛاکھ اصطلاح الفاظ گٔے استعمال، سُہ اوس مرجع تہٕ بیٚیہِ کیٛاہ؟ مقلدین۔ امہِ پتہٕ یۄس یِم الفاظ، یِم کلمات، یۄس اصطلاح آیہِ بیان کرنہٕ امہِ پتہٕ، سُہ اوس کیٛاہ؟ امام تہٕ اُمت۔ امام، ییٚمِس کُن رجوع چھُ یِوان کرنہٕ پننٮ۪ن مسٲیلن منٛز۔ اُمت، تِم لوٗکھ یِم أمۍ سٕنٛدِس اَتھ قۄدرتس تحت، أمۍ سٕنٛدِس اَتھ حکوٗمتس تحت، یِم أمۍ سٕنٛدۍ مانن وٲلۍ چھِ آسان، تِمن چھِ وَنان اُمت۔ یِتھ کٔنۍ أسۍ وَنان چھِ اُمتِ مسلمہ، اُمت مسلمہ ییٚمہِ ساتہٕ چھِ ونان، گوٚو امہِ تل چھِ ننان أسۍ، اتھ اُمتس گژھِ اکھ امام تہِ آسُن، کہِ ہُتھ ونو پتہٕ اُمت مسلمہ۔ أسۍ یُس لفظِ ولایت ییٚمہِ ساتہٕ أسۍ ونان چھِ، بالاخرہ أسۍ چھِ کران استعمال لفظِ ولایت پننٮ۪ن امامن خٲطرٕ استعمال، أسۍ چھِ وٕچھان خۄداوندِ متعال چھِ یژھان انسانس کمالس تہٕ سعادتس تام واتناوُن۔ امہِ خٲطرٕ چھِ خۄداوندِ کریٖمس اکھ پلان پٮ۪وان بناوُن، یعنی یِتھے کٔنۍ ہیٚکہِ نہٕ خۄداوندِ متعال سعادتس تہٕ ہدایتس تام واتنٲیِتھ کینٛہہ، کمالس تام واتنٲیِتھ کینٛہہ۔ امہِ خٲطرٕ چھُ خۄداوندِ متعال اکھ سُہ معاشرہ بناوان، یُس ہسا سُہ معاشرٕ توحیٖدی چھُ آسان، خۄدٲیی معاشرہ چھُ آسان۔ کیازِ گژھِ سُہ خۄدٲیی معاشرٕ آسُن؟ اس لیے کہ اگرے معاشرٕ خۄدٲیی آسہِ نہٕ کِہیٖنۍ، یہِ انسان ہیٚکہِ نہٕ اتھ معاشرس منٛز کمالس تہٕ سعادتس تام وٲتِتھ کِہیٖنۍ۔ یُس یہِ معاشرٕ چھُ، یہِ معاشرٕ گژھِ آسُن عملہِ منٛز، فکرِ منٛز، پننٮ۪ن حرکاتن منٛز، سکناتن منٛز توحیٖدی تہٕ خۄدٲیی۔ یہِ معاشرٕ گژھِ آسُن سُہ معاشرٕ، ییٚمِچ عمل، ییٚمِچ فکر، سۄے فکر آسہِ، یۄس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز عمل تہٕ فکر ٲس۔ دوٚیمٮ۪ن لفظن منٛز ہٮ۪کو أسۍ یِتھ کٔنۍ ؤنِتھ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ خۄداوندِ متعال سٕنٛدِ طرفہٕ مبعوث چھِ گژھان، تِم چھِ اکھ معاشرٕ بناوان، یا سُہ وَنو أسۍ، سُہ اکھ کارخانہ بناوان، یُس سُہ کارخانہٕ، یۄس سُہ مِشیٖنری اِنسانن چھِ بناوان، اِنسانن چھِ بناوان۔ تتھ منٛز چھِ اِنسان گژھان پٲدٕ۔ سۄ مِشیٖنری چھِ، سُہ کارخانہٕ چھِ اِنسانن بناوان۔ ییٚمہِ ساتہٕ وۄنۍ اکھ معاشرٕ بنیو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ طرفہٕ، سُہ اکھ معاشرٕ یُس انسان ساز چھِ، یُس انسانس چھِ یژھان سعادتس، کمالس تام واتناوُن، یہِ معاشرٕ، یہِ تحریٖک، یہِ نہضت، یہِ حرکت، یہِ جماعت، یہِ گروہ، یہِ گژھِ تِژھ آسٕنۍ کہِ اتھ منٛز گژھِ نہٕ کانٛہہ نیٚبرٕ پٮ۪ٹھ ہٮ۪کُن نفوٗذ تہٕ وٲرِد گٔژھِتھ اتھ منٛز کینٛہہ۔ اتھ گژھِ نہٕ کانٛہہ ہٮ۪کُن خلل ترٲیِتھ کینٛہہ۔ اتھ گژھِ نہٕ کانٛہہ ہٮ۪کُن پھُٹرٲیِتھ کینٛہہ۔ اتھ گژھِ نہٕ کانٛہہ ہٮ۪کُن جاسوٗسی کٔرِتھ کینٛہہ۔ أسۍ چھِ وٕچھان واریاہ تِم مُلک یا ممالک یا واریاہ تِم تحریٖک، تِم کمہِ سۭتۍ چھِ پھُٹان، تِم کمہِ سۭتۍ چھِ نابوٗد گژھان؟ نیٚبرٕ پٮ۪ٹھ چھِ کانٛہہ تتھ تحریٖکس منٛز، تتھ نہضتس منٛز کانٛہہ وٲرِد گژھان، کانٛہہ مُنافِقا وٲرِد گژھان، کانٛہہ سُہ چیٖزا، کانٛہہ سُہ شخصا وٲرِد گژھان، یُس تتھ نابوٗد چھُ ہٮ۪کان کٔرِتھ۔ توے گژھِ یُس یہِ پیغمبر اکرم صلی اللہ علیہ وسلم معاشرٕ چھِ بناوان، اکھ جماعتا چھِ بناوان، اکھ تحریٖکا چھِ وجوٗدس منٛز انان، یہِ تحریٖک گژھِ تِژھ تحریٖکا آسٕنۍ، یہِ گروہ گژھِ تیُتھ گروہ جماعتا آسٕنۍ کہِ اتھ منٛز گژھِ نہٕ بیٛاکھ ہٮ۪کُن کانٛہہ خلل ترٲوِتھ کینٛہہ۔ یہِ گژھِ محکم تہٕ مستحکم آسٕنۍ۔ یِتھ کٔنۍ وٕچھان چھِ یِم طوٗلِ تاریٖخ سانیو امامو انقلاب أنۍ، أسۍ کرو نہضتِ کربلاہس کُن اشارٕ، یہِ ٲس اکھ سۄ نہضتا، اتھ ہیوٚک نہٕ کٲنٛسہِ خلل ترٲوِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ کٲنٛسہِ پھٕٹرٲوِتھ کینٛہہ، تیٖژاہ ٲس یہِ مضبوٗط۔ گرچہِ یہِ کم افرادن پٮ۪ٹھ مشتمل ٲس، کم افراد ٲسۍ اتھ منٛز، مگر یوٗتاہ اتھ منٛز افراد کم ٲسۍ، تمہِ کھۄتہٕ ٲس یہِ ہزار گُنہٕ مضبوٗط تہٕ محکم۔ بس، یہِ نہضت، یہِ تحریٖک، یہِ گژھِ قوی آسٕنۍ، اتھ گژھِ نہٕ کانٛہہ ہٮ۪کُن پھٕٹرٲیِتھ کینٛہہ۔ اگرے یُتھ معاشرٕ بنہِ، یِم ییٖتیٛاہ پانہٕ ؤنۍ مضبوٗط آسن، یِم اکھ أکِس سۭتۍ ییٖتیٛاہ جُڑِتھ آسن، قرآن چھِ اصطلاح منٛز، قرآن چھِ اتھ گروہس، اتھ جمٲژ، اتھ تحریٖکہِ ونان ولایت۔ اتھ تحریٖکہِ ونان ولایت۔ یِتھے کٔنۍ چھِ خۄداوندِ متعال خطاب چھِ فرماوان، "المؤمنون بعضهم اولیاء بعض"، یِم ہسا مومنیٖن چھِ، تِم چھِ اکھ أکِس ولی، اکھ أکِس اولیاء، یعنی سُے، یعنی تِم چھِ اکھ أکِس پٮ۪ٹھ ولایت تھاوان، تِم چھِ اکھ أکِس دوس، تِم چھِ أکسٕے تحریٖکس منٛز۔ تِم چھِ پانہٕ ؤنۍ أکِس جمٲعتہِ، أکِس تحریٖک، سُہ اکھ تحریٖکا بناوان، یۄس محکم تہٕ مضبوٗط چھِ آسان، یتھ نہٕ تحریٖکس کانٛہہ چیٖز شیطان ہیٚکہِ پھٕٹرٲیِتھ کینٛہہ۔ بس، یہِ گٔے ولایت، اکھ سۄ ولایتا یۄس مومنیٖنن پانہٕ ؤنۍ چھِ آسان۔ بیٛاکھ اکھ ولایتا چھِ یہِ کہِ ییٚمہِ ساتہٕ أسۍ، حالا ووٚن اَسہِ یہِ تحریٖک لوٗکن ہٕنٛز، اکھ معاشرٕ۔ اتھ معاشرس چھِ دۄیہِ طریٖقہٕ ارتباط آسان۔ اکھ ارتباط گوٚو یُس یِمن مومنیٖنن پانہٕ ؤنۍ چھُ اکھ أکِس سۭتۍ ارتباط آسان۔ یِم مومنیٖنن پانہٕ ؤنۍ سُہ ارتباط پانہٕ ؤنۍ اکھ أکِس پٮ۪ٹھ چھِکھ وظٲیِف آسان، یِم گژھن اکھ أکِس سۭتۍ مہربان آسٕنۍ، یِم گژھن اکھ أکِس واتٕنۍ، یِم گژھن اکھ أکۍ سُنٛد خیال تھاوٕنۍ، یِم گژھن پانہٕ ؤنۍ أکِس معاشرس تشکیٖل دِنۍ، یِم گژھن پانہٕ ؤنۍ اکھ حکوٗمت اسلامی یتھ منٛز عدلِ الہی آسہِ سُہ تشکیٖل دِنۍ۔ یہِ گوٚو اکھ چیٖز۔ دوٚیِم یہِ کہِ بیٛاکھ اکھ گوٚو، یہِ گوٚو دٲخلی ارتباط پانہٕ ؤنۍ یِمن اکھ أکِس سۭتۍ۔ بیٛاکھ گوٚو خٲرجی ارتباط۔ وۄنۍ ییٚمہِ ساتہٕ اکھ اُمت بنے، لوٗکن گٔے وحدت، اکھ تحریٖک آیہِ وجوٗدس منٛز، یِمن گژھِ اکھ ارتباط آسُن کتھ سۭتۍ؟ خٲرجی ممالکن سۭتۍ۔ أسۍ چھِ وٕچھان وٕنکیٚس اکھ مُلکا، مثلاً ایرانٕچ مثال دِیو أسۍ، ایرانس منٛز چھِ اکھ اُمت آیہِ تشکیٖل دِتھ، اکھ انقلاب آو وجوٗدس منٛز اننہٕ۔ وۄنۍ چھِ یِمن پانہٕ ؤنۍ اکھ أکِس سۭتۍ ارتباط، پانہٕ ؤنۍ چھِ یِم بٲے، پانہٕ ؤنۍ چھِ یِم عدلہٕ انصاف سۭتۍ اکھ أکِس سۭتۍ کیٛاہ رفتار کران۔ وۄنۍ چھِ امہِ پتہٕ وٕچھُن یِمن باقٕے مُلکن سۭتۍ کمہِ آیہِ گژھِ یِمن ارتباط آسُن۔ یِمن گژھِ باقین مُلکن سۭتۍ تمہِ آیہِ ارتباط آسُن، ہر کانٛہہ چیٖز یُس اتھ اُمتس برونٛہہ پکنایہِ، یِہنٛدِ مُلکہٕ خٲطرٕ فٲیدٕ آسہِ، تتٮ۪تھ ہٮ۪کن یِم ارتباط تھٲیِتھ۔ اگرے وۄنۍ اکھ مُلک کانٛہہ ارتباطا امہِ مُلکہٕ خٲطرٕ زرٮ۪ر واتنایہِ، یُس یِمن یہِ استحکام چھُ گوٚمُت اتھ مُلکس، یُس یہِ محکم کٲری چھِ، یُس یِمن سُہ اکھ سُہ جماعتا تحریٖکا چھِ وجوٗدس منٛز آمٕژ، اگر اتھ کانٛہہ تحریٖکس کانٛہہ مُلک یژھِ نۄقصان واتناوُن، تتھ مُلکس سۭتۍ پزِ نہٕ یِمن ارتباط تھاوُن کینٛہہ۔ گوٚو یِمن پزِ ہر کانٛہہ چیٖز یُس اتھ تحریٖکس مضبوٗط بنایہِ، سُہ ارتباط چھُ یِمن تھاوُن۔ ہر کانٛہہ چیٖز یُس اتھ ارتباطس نۄقصان واتنایہِ، تِمن سۭتۍ چھِ کیٛاہ ارتباط کٹ کرُن، تِمن سۭتۍ چھُ ارتباط ختم کرُن۔ یُس وۄنۍ اتھ مُلکس سُہ ارتباط محکم کرِ، بالاخرہ مومنیٖن ما ہٮ۪کن اتھ پننِس معاشرس یِتھے کٔنۍ پکنٲیِتھ کِہیٖنۍ۔ اکھ مرکزا گژھِ آسٕنۍ، اکھ قدرتا گژھِ آسٕنۍ، یتھ اُمت تتھ پتہٕ پتہٕ پکہِ، یتھ یہِ اُمت تمسک کرِ، یتھ یہِ سۄ قدرت اتھ اُمتس پکنایہِ، اتھ چرخایہِ، اتھ اُمتس منٛز سۄ عدالت، یۄس خداوندِ متعال سٕنٛز عدالت چھِ، انصاف چھُ، سُہ برقرار کرِ۔ یُس سُہ مرکز، یُس سُہ قدرت اتھ اُمتس پکناوان چھےٚ، اتھ اُمتس منٛز سۄ عدالت برقرار کران چھےٚ، اتھ اُمتس منٛز سۄ حکوٗمت، سۄ خلافت الہی برقرار کران چھےٚ، تتھ تہِ چھِ أسۍ ونان ولایت۔ دوٚیمٮ۪ن الفاظن منٛز تتھ چھِ ونان کیٛاہ أسۍ؟ امامت۔ گوٚو دۄیہِ قٕسمہٕ چھےٚ ولایت۔ اکھ گٔے لوٗکن مومنن یۄس پانہٕ ؤنۍ ولایت چھِ اکھ أکِس، تِم چھِ ولایت بمعنی دوس اکھ أکِس تھاوان، اکھ أکِس سۭتۍ محبت کران، اکھ أکِس سۭتۍ انصاف کران، اکھ أکِس سۭتۍ سُہ بڑٕ مضبوٗطی سان رفتار کران، اکھ أکۍ سُنٛد خیال تھاوان۔ یہِ گٔے اکھ ولایت اکھ أکِس خٲطرٕ۔ بیٛاکھ ولایت گٔے بمعنی ولایت سرپرستی، ولایت بمعنی خلافت، ولایت بمعنی امامت۔ سُہ گوٚو سُہ مرکز یتھ کُن لوٗکن چھِ پٮ۪وان کیٛاہ؟ رجوع کرُن۔ توے چھِ أسۍ وٕچھان حدیثس منٛز چھِ آمُت، ولایت علی ابن ابی طالب حصنی، یۄس ہسا امیر المومنین سٕنٛز ولایت چھِ، خداوندِ متعال فرمان، سُہ ہسا چھُ میون حصن۔ حصن کتھ ونان؟ سُہ ہسا چھُ میون قلعہٕ۔ سُہ قلعہٕ کتھ ونان؟ یِتھ کٔنۍ پرٛانٮ۪ن جنگن منٛز اوس آسان سُہ قلعہٕ، یتھ لوٗکھ ٲسۍ جنگس منٛز، سپٲہۍ ٲسۍ روزان تتھ منٛز کیٛاہ؟ ژوٗرِ مضبوٗطی سان، تتھ اوس نہٕ دُشمن ہٮ۪کان ختم کٔرِتھ کینٛہہ۔ یِتھے کٔنۍ ہسا چھِ ولایت علی ابن ابی طالب حصنی، یہِ ہسا چھُ میون سُہ قلعہٕ یتھ منٛز انسان ییٚمہِ ساتہٕ روزان چھُ، سُہ چھُ محفوٗظ روزان۔ ییٚمہِ ساتہٕ انسان اتھ قلعس منٛز اژان چھُ، سُہ چھُ محفوٗظ روزان دُشمن سٕنٛدِ شرٕ نِش۔ فمن دخل حصنی امن من عذابی۔ خداوندِ متعال فرمان، علی ابن ابی طالب سٕنٛز ولایت، اہل بیتن ہٕنٛز ولایت یۄس ہسا، یہِ ہسا چھُ میون حصار، یہِ چھُ میون قلعہٕ، یہِ چھُ سُہ اکھ جایا یُس اتھ ولایتس منٛز ژاو، ییٚمۍ یہِ ولایت مٲنۍ، امن من عذابی، سُہ ہسا چھُ میانہِ عذاب نِش امن امانس منٛز روزان۔ گوٚو، یہِ گٔے ولایت۔ وقت چھُ مۄختصر، گوٚو، یہِ گٔے ولایت۔ وۄنۍ چھُ سوال یہِ کہِ بالاخرہ أسۍ چھِ زمانہِ غیبتس منٛز۔ زمانہِ غیبتس منٛز کِتھ کٔنۍ ہٮ۪کو أسۍ وٕنکیٚنس، کُس چھُ سون ولی، کُس چھُ سُہ مرکز یُس ہسا یتھ ہسا أسۍ تھپھ ہٮ۪کو تھٲوِتھ، یُس سُہ قۄدرت پکنایہِ، یُس یہِ اُمت پکنایہِ؟ اگر أسۍ نظر ترٛاوو، أسۍ ییٚمہِ ساتہٕ وٕچھان چھِ، أسۍ چھِ اکھ دعا پران، امہِ ورٲے گۄڈٕ وَن یہِ کہِ عرض کر تُہنٛدِس خدمتس، گرچہِ اَسہِ چھِ احادیثن منٛز، اہلِ بیت احادیثن منٛز اتھ پٮ۪ٹھ بار بار آمٕژ در واقع تاکید کرنہٕ یہِ کہِ یِم ہسا علماء چھِ امہِ پتٕکۍ، یِمن ہسا یِم کینٛہہ خاص شرٲیِط آسان، تِم ہسا چھِ تمہِ پتہٕ تۄہہِ پٮ۪ٹھ حٲکِم۔ رٮ۪وایت چھِ اَسہِ عمر ابن حنظلہ سٕنٛز۔ عمر ابن حنظلہ یُس امام صادق علیہ السلام رٮ۪وایت چھِ کران نقل۔ سُہ چھُ وَنان تَتھ منٛز، فرمان کہِ ییٚمِس تہِ ہسا سٲنِس أکِس فقیٖہَس، سٲنِس حلالَس حرامَس پٮ۪ٹھ آسہِ نظر، قد جعلته علیکم حاکما، بہٕ ہسا چھُسن نہٕ تۄہہِ پٮ۪ٹھ حٲکِم قرار دِوان۔ سُہ چھُ تُہُنٛد حٲکِم تہٕ اِمام۔ یا أکِس حدیثس منٛز چھُ آمُت، امام زمان علیہ السلام فرماوان، واما الحوادث الواقعہ، یِم ہسا امہِ پتہٕ حوٲدِث یِن پیش مےٚ پتہٕ، تتھ منٛز کٔرِو سا کیٛاہ؟ سانٮ۪ن رُواتن کُن رجوع، سانٮ۪ن تٔمِس کُن رجوع، یُس ہسا میانہِ طرفہٕ منسوٗب آسہِ۔ چونکہ اسہِ چھِ دۄیہِ طریٖقہٕ امام یِوان نصب کرنہٕ، یا چھُ کُنہِ ساتہٕ شخص معین آسان، فلٲنۍ فلٲنۍ چھُ تُہُنٛد امام، یا چھُ کُنہِ ساتہٕ نِشٲنی یِوان بیان کرنہٕ۔ مثال، یِم ہسا 12 امام سانہِ خٲطرٕ معین چھِ آمٕتۍ کرنہٕ، تِم آیہِ ناوٕ سۭتۍ معین کرنہٕ۔ مگر یِم ہسا ولایتِ فقیہس منٛز یُس فقیہ چھُ سانہِ خٲطرٕ معین آمُت کرنہٕ، سُہ آو ناوٕ تہٕ نِشٲنی سۭتۍ، یعنی ییٚمِس منٛز ہسا یِم نِشٲنۍ علامت آسن، سُہ چھُ تۄہہِ پٮ۪ٹھ تُہُنٛد حٲکِم تہٕ تُہُنٛد امام۔ یِتھ کٔنۍ أسۍ امام عسکری علیہ السلام تہِ چھِ فرماوان، ییٚمِس ہسا یِم خصوٗصیت آسن لبنہٕ، مثلاً، من کان من الفقہاء صائنا لنفسہ، حافظا لدینہ، مخالفا علی ہواہ، مطیعا لامر مولا، فللعوام ان یقلدوہ۔ اگر ہسا کٲنٛسہِ یِم شرائط یِن لبنہٕ، یُس ہسا پننِس ییٚمِس نفسس پٮ۪ٹھ کنٹرول آسہِ، یُس ہسا پننِس دیٖنس، خۄداوندِ مُتعال سٕنٛدِس دیٖنس حفاظت کرِ، یُس ہسا پننہِ ہوایہِ نفسن مُخٲلف آسہِ، پننِس مولا خۄدایس آسہِ اطاعت کران، لوٗکن پزِ أمۍ سُنٛد رجوع کرُن۔ وٕچھ حظ، یہِ چھِ سیٚز کتھ۔ اسہِ چھِنہٕ رجوع ضروٗرت صرف احکامن منٛز کینٛہہ، اسہِ چھِنہٕ صرف تقلیدی مسٲیل ضروٗرت کینٛہہ، بلکہِ اسہِ چھِ اجتمٲعی مسٲیل، اسہِ چھِ سیٲسی مسٲیل، تِم سٲری مسٲیلن منٛز یِمن منٛز أسۍ امامس کُن ٲسۍ امام سٕنٛدِ زمانہٕ رجوع کران، تِتھے کٔنۍ پزِ اسہِ ییٚمہِ ساتہٕ امام چھِ کران پننہِ طرفہٕ کٲنٛسہِ نصب، پننہِ طرفہٕ کٲنٛسہِ مشخص، تِمن سٲری مسٲیلن منٛز پزِ اسہِ کیٛاہ؟ تٔمِس ؤلیَس کُن، ولی فقیہس کُن رجوع کرُن۔ نہ کہِ اکھ شخص، اکھ فقیہ آسہِ صرف احکامِ شرعی بیان کران، أسۍ کرو بس اتھ کُن رجوع۔ اسہِ چھِنہٕ احکامِ شرعیَن ہٕنٛز صرف ضروٗرت کینٛہہ، بلکہِ أسۍ چھِ واریاہن مسٲیلن منٛز گرفتار لوٗکھ وٕنکیٚنس، یِتھ کٔنۍ امام علیہم السلام تِہنٛدٮ۪ن زمانن منٛز ٲسۍ کیٛاہ مبتلا آسان۔ گوٚو، یِم ٲسۍ کیٛاہ احادیث، یِتھ کٔنۍ امام عسکری علیہ السلام سُنٛد حدیث چھِ، یِتھ کٔنۍ بیان عرض کوٚرُم، یا یِتھ کٔنۍ امام صادق علیہ السلام روایتِ عمر ابن حنظلہ، قد جعلتہ علیکم حاکما، بہٕ ہسا چھُسن تۄہہِ پٮ۪ٹھ حٲکِم بناوان۔ یِتھ کٔنۍ بیٚکِس أکِس حدیثس منٛز چھُ آمُت کہِ یہِ ہسا چھُ ییٚمِس، یُس یہِ سانہِ روایت چھِ نقل کران، یہِ ہسا چھُ تۄہہِ پٮ۪ٹھ حجت۔ حجت یعنی ییٚمۍ سٕنٛز کتھ چھِ وٲجِب مانٕنۍ۔ یہِ گوٚو شرعی اکھ بیانہ کہِ شرعن احادیثن منٛز چھُ اتھ متعلق بیان آمُت۔ عقلی لحاظ تہِ ییٚمہِ ساتہٕ أسۍ وٕچھو، عقل تہِ چھےٚ کران حُکم کہِ اسہِ پٮ۪ٹھ ہسا چھےٚ ولایتِ فقیہ سٕنٛز اطاعت وٲجِب۔ کِتھ کٔنۍ؟ مثلاً أسۍ چھِ دعا اکھا پران، یُس شیخ کُلے علیہ رحمن چھُ نقل کوٚرمُت، یُس آمُت چھُ وننہٕ، یہِ دعا پٔرِو سا تُہۍ زمانہِ غیبتس منٛز، ییٚمہِ ساتہٕ امام زمان حٲضِر آسہِ نہٕ کِہیٖنۍ۔ اتھ منٛز کیٛاہ چھُ آمُت؟ اتھ دعاوس منٛز چھُ، اللہم عرفنی نفسک، پروردگارا، مےٚ پرزناو ژٕ پنُن پان، پنٕنۍ ذات۔ فانک ان لم تعرفنی نفسک لم اعرف رسولک۔ اگر ہسا بہٕ ژٕ پرزناوتھ نہٕ کِہیٖنۍ پروردگارا، بہٕ ہٮ۪کہٕ نہٕ چون رسول پرزنٲوِتھ کِہیٖنۍ۔ امہِ پتہٕ چھُس فرماوان، اگر ہسا بہٕ وۄنۍ چون رسول ہٮ۪کن نہٕ پرزنٲوِتھ کِہیٖنۍ، لم اعرف حجتک، تیٚلہِ ہٮ۪کن نہٕ بہٕ یُس چون حجتِ خۄدا چھُ، بہٕ ہٮ۪کن نہٕ تیٚلہِ سُہ تہِ پرزنٲوِتھ کِہیٖنۍ۔ کیٛازِ؟ ییٚلے بہٕ رسول پرزناو، سُے رسول وَنہِ مےٚ چون حجتِ خۄدا کُس چھُ۔ امہِ پتہٕ چھِ ونان، اللہم عرفنی حجتک، فانک ان لم تعرفنی حجتک لم اعرف ضللت عن دینی۔ پروردگارا، اگرے بہٕ چون حجت ہٮ۪کنے نہٕ پرزنٲوِتھ کینٛہہ، فانک ان لم تعرفنی حجتک ضللت عن دینی، بہٕ گژھے تیٚلہِ گمراہ۔ اگرے مےٚ چون حجتِ خۄدا پرزنوو کِہیٖنۍ۔ اسہِ کُس چھُ وٕنکیٚنس حجتِ خۄدا؟ سون حجتِ خۄدا چھُ امام زمان علیہ السلام۔ اگر بہٕ وۄنۍ پرزناو نہٕ یہِ کِہیٖنۍ، بہٕ ہسا گژھِ گمراہ۔ کیٛازِ گژھِ انسان گمراہ؟ اس لیے گژھِ انسان گمراہ، چونکہ امام سُنٛد یُس وظیفہٕ کٲم چھِ، سۄ چھِ رہنمٲیی کرٕنۍ أمِس انسانس، پننِس اُمتس۔ سۄ چھِ ہدایت کرُن تٔمۍ سُنٛد وظیفہٕ، تٔمۍ سٕنٛز کٲم۔ وۄنۍ چھِنہٕ امام زمان علیہ السلام وٕنکیٚس حٲضِر کِہیٖنۍ۔ کُس شخصا چھِ، کۄس ذاتا چھِ وٕنکیٚنس یۄس اَسہِ ہدایت کرِ، یۄس اَسہِ رہنمٲیی کرِ؟ بس اکھ شخصا گژھِ سُہ آسُن یُس اَسہِ رہنمٲیی کرِ تمام کامٮ۪ن منٛز، یُس اَسہِ ہدایتس تانۍ واتنایہِ تمام کامٮ۪ن منٛز۔ سُہ کُس چھُ؟ سُہ چھُ سُے ولی فقیہ یُس فقہاو ہٕنٛدِ طرفہٕ چھِ کیٛاہ سانہِ خٲطرٕ منسوٗب گژھان۔ بس امہِ تل چھِ اسہِ ننان یہِ کہِ بہرحال ولی فقیہ گژھِ آسُن، اکھ امامہ گژھِ آسُن امام سٕنٛدِ طرفہٕ یُس لوٗکن ہدایت تہٕ رہنمٲیی کرِ۔ یا بیٛاکھ اکھ عقلی دلیٖلہ یہِ کہِ اَسہِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس متعلق آمُت کہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ہسا اوس، تِہنٛز اکھ صفت ٲس، امیر المومنین نہج البلاغس منٛز فرماوان، طبیب دوار بالطب۔ پیغمبر ہسا اوس سۄ شخصیت، سُہ ہسا اوس اکھ طبیبہ، اکھ ڈاکٹرا، دوار، یُس ہسا اوس گردش کران، چکر لگاوان پننہِ طِبہٕ ذٔریعہٕ۔ یعنی سُہ ہسا اوس گرٕ پتہٕ گرٕ گژھان، سُہ اوس علاقہٕ پتہٕ علاقہٕ گژھان، شہرٕ پتہٕ شہرٕ گژھان، لوٗکن وٕچھان، یِمن کتٕتۍ کۄس بٮ۪مٲرۍ چھِ، یِمن کتٕتۍ کُس دود چھِ، یِمن کتٕتۍ کٕم مُشکِلات چھِ، سیٲسی مُشکِلات ٲسۍتن، ثقافتی مُشکِلات ٲسۍتن، اجتمٲعی مُشکِلات ٲسۍتن، خانوٲری گرٕ کُلی مُشکِلات ٲسۍتن، سُہ اوس تِم مسٲیِل بیان کٔرِتھ، دیٖن بیان کٔرِتھ، تِم مسٲیِل، تِم مُشکِلات کیٛاہ دوٗر کران، سُہ اوس تِمن دادٮ۪ن دوا کران۔ سوال چھُ یہِ کہِ وٕنکیٚنس چھِنہٕ امام زمان علیہ السلام حٲضِر کِہیٖنۍ۔ کُس شخصیت چھِ سُہ یُس ہسا تِتھے پٲٹھۍ، یِتھ کٔنۍ پیغمبر اکرم صلی طبیب دوار اوس، طبیب اوس، یُس گردش اوس کران، چکر اوس دِوان، پرٛٮ۪تھ جایہِ مُشکِلات وٕچھان، یُس امامن ہٕنٛدۍ پٲٹھۍ، یِتھ کٔنۍ امام ٲسۍ چکر دِوان، گردش پننِس اتھ نظامس منٛز، کایناتس منٛز، اتھ اُمتس منٛز، پننِس اُمتس ٲسۍ واتان، مُشکِلات ٲسۍ آسان کران۔ وٕنکیٚنس کُس سُہ شخصا چھِ یُس ہسا یِم مُشکِلات ہیٚکہِ؟ آیا امامو کوٚرا کانٛہہ منسوٗب؟ آ، امامو چھُ سانہِ خٲطرٕ منسوٗب کوٚرمُت کُس؟ سُہ ہسا چھُ سُے ولایت فقیہ، یُس ہسا سانہِ خٲطرٕ کیٛاہ یِم مُشکِلات، سُے رول اپناوان، یُس ہسا رول پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اپنو اُمت خٲطرٕ، یُس ہسا رول ائمہ اطہار علیہم السلام اپنو پننہِ اُمت خٲطرٕ۔ پس اتہِ تل چھِ ننان یہِ کہِ کوتاہ رول نزدیٖک چھُ، کوتاہ رٲبطہٕ چھُ نزدیٖک امامس تہٕ ولایت فقیہس۔ کیازِ؟ امامس چھِ تِمے نقش، سُے رول، سُے مقام، ہدایتہٕ لحاظہٕ، کردار لحاظہٕ، یُس ہسا امامس اوس آسان۔ مگر البتہ یہِ کتھ گژھِ، اتھ کٔرِو توجہ، کردار لحاظہٕ، ذمہٕ دٲری لحاظہٕ، سُے رول یُس ہسا امامس اوس روزان۔ مگر یہِ کہِ أسۍ چھِ وٕچھان یہِ کہِ بہرحال یہِ چھِ اکھ حقیٖقت۔ بہرحال امام چھِ معصوٗم، نبی چھِ معصوٗم، تہٕ ولایت فقیہ تہِ چھِ یُس سُہ رفتار اپناوان، یُس سُہ اخلاق چھِ کران حٲصِل، یُس سُہ تہذیٖب نفس چھِ کران حٲصِل، سُہ تہِ چھُ تتھ حدس تام واتان، تٔمِس تہِ چھِنہٕ ہٮ۪کان تمہِ آیہِ اشتباہ گٔژھِتھ، خطا گٔژھِتھ کینٛہہ۔ تٔمِس چھُ خۄداوندِ مُتعال امہِ نِش دوٗر تھاوان۔ اگرے تٔمِس کانٛہہ خطا گژھِ، تمہِ خٲطرٕ چھِ قوانیٖن آمٕتۍ بناونہٕ کہِ تمہِ ساتہٕ چھُ نوٚو ولی فقیہ منصوٗب گژھان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔